یُس سا بچو آز پرو أسۍ کشمیٖری گرٛیمر کلاس 8th۔ دپان گرٛیمر اعتبار ہسا چھِ لفظن ہٕنٛدۍ کینٛہہ ویٖد قٕسم۔ نمبر 1، ناوُت، یتھ أسۍ اردوٗ پٲٹھۍ چھِ اسم ونان، انگلش پٲٹھۍ چھِس ونان ناوُن۔ ناوُت کیٛاہ گوٚو؟ یِم لفظ کُنہِ جایہِ کٲنٛسہِ شخصہٕ سُنٛد یا کُنہِ چیٖزُک ناو ہاوان آسن، تِمن چھِ ناوُت ونان۔ مثالہِ پٲٹھۍ، گُلمرگ چھُ اَکہِ جایہِ ہُنٛد ناو، رشیٖد چھُ أکِس اِنسان سُنٛد ناو، کُرسی چھُ اَکہِ چیٖزُک ناو۔ بیٚیہِ تہِ ہٮ۪کو أسۍ کینٛہہ مثال دِتھ۔ نمبر 2، اِشارٕ ناوُت، یَتھ أسۍ اردوٗ پٲٹھۍ چھِ وَنان اسمِ ضمیٖر، پروناوُن انگریزی پٲٹھۍ وَنان، سُہ لفظ یُس ناوتہِ بدلہٕ ورتاونہٕ یی، سُہ گوٚو اِشارٕ ناوُت۔ کٲنٛسہِ ہٕنٛدِ ناوٕ بدلہٕ ہٮ۪کو أسۍ یہِ استعمال کٔرِتھ۔ مثال پٲٹھۍ، سُہ، ہُہ، ہُم، یِم، بیترِ۔ نمبر 3، کرٛاوُت، یعنی اردوٗ پٲٹھۍ چھِ اَتھ وَنان فعل، انگلش پٲٹھۍ چھِس وَنان ورب۔ کرٛاوُت کیٛاہ گوٚو؟ تِم لفظ یِم کانٛہہ کٲم یا حرکت ہاوَن۔ مثال پٲٹھۍ، لیکھُن، گِنٛدُن، پَکُن، ہاوُن، چلاوُن، کھیوٚن، یِم گٔے سٲری کرٛاوٕتۍ۔ نمبر 4، باوُت، یَتھ وَنان چھِ أسۍ اردوٗ پٲٹھۍ صفت، ایڈجیکٹِو چھِ انگلش پٲٹھۍ وَنان۔ باوُت گوٚو سُہ کانٛہہ لفظ یُس ناوتٕکہِ کانٛہہ صفت یا انہار یا کانٛہہ خٲصیت ہاوِ۔ مثالہِ پٲٹھۍ، رُت، بد، اوٚر، خوٗبصوٗرت۔ یِم ٲسۍ لفظن ہٕنٛدۍ کینٛہہ قٕسم۔ نمبر 1، ناوُت، اِشارٕ ناوُت، کرٛاوُت تہٕ باوُت۔ اَمہِ علاوٕ ہٮ۪کو أسۍ، پتہٕ پرو أسۍ بیٚکِس کلاسَس منٛز، اِشارٕ ناوتِس چھِ کینٛہہ قٕسم۔ اِشارٕ ناوتِس چھِ ستھ قٕسم، سُہ پرو أسۍ بیٚکِس کلاسَس۔